وٕچھان، نوجوانن ہٕنٛز حالت چھُس بہٕ وٕچھان وٕنکیٚس معاشرس تہٕ یی۔ راتھ تہِ آسیو تۄہہِ ٹنٛگمرگہِ ہُنٛد اکھ واقعہ وٕچھمُت۔ تٔمۍ کیٛاہ وٕچھ؟ اَتھ تُلِو تھوٚد۔ پوٚز ؤنِو، 6 ؤری گٔیا مےٚ ہر خطابس منٛز ونان کِنہٕ کِہیٖنۍ؟ صحیح چھا؟ تُلِو اَتھ تھوٚد سٲری۔ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ نوجوانو، اگر سرگٕچ کوٗر ہِش تہِ آسہِ آسان خانداری، سۄ تہِ متنفر کٔرِو مٲلِس ماجہِ نِش۔ بوٗزتھا حض؟ سۄ تہِ کٔرِو متنفر۔ نہ، نہ، نہ۔ خانداری ہُنٛد متبادل چھُ مُمکِن، مگر مٲلِس ماجہِ ہُنٛد متبادل چھُنہٕ مُمکِن۔ أمۍ سٕنٛدۍ چھِ پنٕنۍ حقوٗق، أمۍ سٕنٛدۍ چھِ پنٕنۍ حقوٗق۔ حق، حق، حق۔ ماڈٲرٕن دُنیاہَس منٛز چھُ وٕنکیٚنَس نوجوان، بہٕ یِمہٕ واپس خواجہ معین الدین چشتیَس پٮ۪ٹھ۔ ماڈرن دنیا میں اس وقت، ماڈرن دنیا کا نوجوان ہے، وہ کہتا ہے کہ مجھے روزگار ہی نہیں، اور کمرے میں بیٹھ کے نشہ کر رہا ہے، ڈرگس کر رہا ہے، باہر جا کے خوب عیاشی اپنے دوستوں کے ساتھ کر رہا ہے۔ مجھے ایک بات کا جواب دو۔ کل ہم نے ایک واقعہ دیکھا، آپ نے بھی دیکھا نا، ایسے ہزار واقعے ہوتے ہیں۔ کل وہ رپورٹ ہو گیا میڈیا پہ، لیکن جو چار دیواری کے اندر ہوتا ہے، کسے معلوم؟ اگر حضور علیہ الصلوۃ والسلام بھی چاہے کسی کی مغفرت خدا کرے اور شفاعت کے لیے حضور بھی آئے، لیکن اس کی ماں باپ، اس کا ماں یا اس کے ماں باپ میں سے، دونوں میں سے ایک، اس کی ماں ہو یا اس کا باپ ہو، دو میں سے کوئی بھی راضی نہ ہو، یا دو میں سے ایک ناراض ہو، تو حضور علیہ الصلوۃ والسلام بھی شفاعت نہیں کر سکتے، ان کی بھی شفاعت کی امید نہ۔ اے نوجوان عزیزو، سنو، یہ تمہیں جوانیاں جو آج دکھ رہی ہیں نا، یہ ماں باپ کے جوتوں کے قرضے کے صدقے سے ہے۔ تمہیں اچھی بیوی کیا ملے، اپنے بچے ملے تو کیا ماں باپ کو بھول گئے؟ بھول گئے۔ ژےٚ چھُے نا کُنہِ وِزِ یادٕے پٮ۪وان؟ ییٚمِس مٲلِس ماجہِ تھپر تھپیر ترٛاونہٕ برونٛٹھ چھُے نا ژےٚ یاد پٮ۪وان زٕہٕنۍ کہِ ییٚلہِ أمِس مٲلِس ماجہِ سٕنٛدِس کمرس پٮ۪ٹھ سُہ گُرۍ سٕنٛدۍ پٲٹھۍ سوار کھسان۔ پتہٕ اوسُس کنن کران تھپھ، پتہٕ اوسُن پکناوان کُن کُن۔ ژےٚ کٔمۍ دیُتُے طاقت ژٕ کرکھ ڈرگس، نشہٕ، ژٕ تُلکھ مٲلِس ماجہِ پٮ۪ٹھ اَتھٕ؟ کٔمۍ دیُتُے طاقت؟ تو کون ہے؟ تیری اوقات کیا ہے؟ ایک دانہ، ایک فوڑا نکلتا ہے یہاں پہ، اللہ بچائے، اسے ٹیومر کہتے ہیں۔ ساری دولت کو لاتا ہے لیکن ٹھیک نہیں۔ کس سے لڑے گا؟ ماں باپ سے لڑنا، خدا سے لڑنا۔ کس سے لڑے گا؟ میون رسول رحمت منبر شریفس پٮ۪ٹھ، منبر رسولس پٮ۪ٹھ اوس۔ فرمون، ییٚمۍ وُچھ مول یا موج لولہٕ سان شفقت سان، فقد زار 70 مرة کعبہ، زن تہِ وُچھُن 70 پھِرِ خانہ کعبہ۔ کٔژِ پھِرِ؟ 70 پھِرِ۔ کُنہِ کُنہِ وِزِ چھُس بہٕ وَنان منبر رسولس پٮ۪ٹھ، مطلب، زِندٕ روزنُک چھُنہٕ تمہٕے یِتھِس خرافٲتی دورس منٛز۔ حضورو فرمو، ییٚمۍ مول یا موج وُچھ کٔژِ پھِرِ؟ زن تہِ وُچھُن خانہ کعبہ کٔژِ پھِرِ؟ یعنی خانہ کعبہ وُچھنہٕ سۭتۍ چھِ گۄناہ گژھان۔ مثلاً، بچہِ درٛاو گرِ ڈیوٹی یا کُنہِ کامہِ، أمۍ ووٚن ماجہِ بہٕ نیرٕ یا مٲلِس ووٚنُن مےٚ چھا اجازت؟ ہیٚرِ بۄن ترٛٲونس نظر، زیارت کٔرٕن نا، 70 پھِرِ وُچھُن خانہ کعبہ۔ تری نہٕ ژےٚ وُنہِ فِکرِ کینٛہہ۔ وۄنۍ چھے نا ژےٚ کھکھر دِنہٕ خٲطرٕ مول موج برونٛہہ کنہِ، مٔرۍ نہ یِم، پتہٕ تری فِکرِ۔ بیٚیہِ کُس کری برداشت؟ پتہٕ تری فِکرِ۔ یتھ ازدوٲجی تہٕ بیٚیہِ بچن ہٕنٛدِس رشتس پٮ۪ٹھ چھُکھ نا ناز کران۔ بس آزمٲیِتھ وٕچھ، ییٚلہِ ژےٚ چندٕ تنگ آسی، أتی تری فکرِ۔ أتی ونی۔ أتی ونی ژےٚ، أتی تری ژےٚ پرکھ پننٮ۪ن رشتن ہٕنٛز۔ مگر گژھ آزماوُن یہِ مول موج تہِ۔ سبحان اللہ۔ آزما، آزما لو ایک بار، ماں باپ کو بھی آزما لو۔ یہ ایسی نعمتیں ہیں، یہ یوں ہی جنت نہیں تمہارے سامنے۔ ان کے قدموں میں یوں ہی جنت نہیں، جنت ہے۔ میرے آقا نے فرمایا، جس نے ماں باپ کو دیکھا، اس نے 70 مرتبہ دیکھا۔ اگرچہ یہ حدیث صحاح ستہ میں روایت کے اعتبار سے مضبوط نہیں ہے، لیکن فضائل کے اعتبار سے ہے، تو آپ سن لو۔ کہتے ہیں، کسی نے پوچھا، آقا، جس کا ماں باپ مر گیا ہو، وہ کس کو دیکھے؟ سُہ کٔمِس وٕچھِ؟ حضور کوٚر توقف، حضور نے توقف فرمایا علیہ الصلوۃ والسلام۔ فرمایا، من زار قبر ابویہ او کلہم فی کل یوم جمعہ۔ وہ اٹھ جائے اور جمعے کے دن قبرستان چلا جائے، ماں یا باپ کا مقبرہ دیکھیں، قبر دیکھیں، ان کو دیکھ کے، ان کو دیکھیں، ان کی زیارت کریں، تو آقا اس کو ہوگا کیا؟ فرمایا، من زار قبر ابویہ او کلہم فی کل یوم جمعہ، اس کو یہ ہوگا، غفر لہ، جوں ہی دیکھنے والا دیکھے گا، اللہ تعالیٰ اسی دم اس کے سارے گناہوں کو معاف کرے گا۔ وہ کعبے کو دیکھ کے کیا ہوتے ہیں؟ گناہ معاف ہوتے ہیں۔ ادھر کعبے کو دیکھ کے گناہوں کو پروانۂ معافی مل جاتا ہے عاصی کو، ادھر ماں باپ کے قبر کو بھی دیکھنا گناہوں سے مغفرت ہے۔ لیکن کعبے میں تو ایک ہی مقام مل گیا، گناہوں کی مغفرت مل گئی۔ ادھر میرے آقا نے ایک اور اعلان کر دیا، فرمایا، ادھر تو مغفرت گناہ ہی ہوئی نا، مطلوب تو گناہوں کی مغفرت تھی، لیکن یہاں ایک اور چیز بھی ماں باپ کے روضے پہ ملی۔ آقا کیا ملا؟ فرمایا، وکتب برا، اور نیکوکاروں میں اللہ نے اس کا نام بھی لکھ دیا۔ ہوش کر لو، ہوش کر لو، ماں باپ کے قدموں میں بیٹھنا سیکھو، ان کے چپل کو سیدھا کرنا سیکھو، ان کے چپل کو سیدھا کرنا سیکھو۔ تو میں کہہ رہا تھا کہ یہِ گوٚو محل دینن ہُنٛد حال تہٕ خواجہ محی الدین چشتی سُنٛد حال کیٛاہ آسہِ؟ توجہ چھا سارنٕے؟ تو لوگ ہمیں کہتے ہیں کہ اب اگر سہارا خدا ہے تو پھر باقی چیزیں کہاں سے نکل آتے ہیں؟ ہم نے کہا، سہارا ہر صحیح اور جائز چیز سے لینا جائز ہے، اور جن چیزوں سے اللہ نے منع کیا سہارا نہ لینا، تو ان سے ہم سہارا نہیں لے سکتے۔ اگر کوئی ولی کہے کہ یہ میرا سہارا ہے، خدا کا نہیں، یا یہ میری دعا ہے، خدا سے دعا نہیں، تو پھر یہ کفر ہے۔ بعض علماء کے نزدیک حرام ہے، بعض کے نزدیک شرک ہے۔ جب کوئی کہے کہ اللہ کا ولی ہے، تُلِو اَتھٕ تھوٚد، ییٚلہِ یہِ وَنہِ یہِ چھُ خۄداے سُنٛد، تو سمجھنا پھر ان کی مدد اور امداد جو ان کے قدموں سے نکلے گی، ہاتھوں سے نکلے یا منہ سے دعا نکلے، تو سمجھنا یہ مدد ان کی نہیں ہے، خدا کی مدد ہے۔ آؤ ایک حدیث سن لو اور پھر آگے بڑھیں گے۔ اسی کو کہتے ہیں تصوف۔ أتھۍ چھِ وَنان تصوف، چھُنہٕ بیٚیہِ کِہیٖنۍ چیٖز۔ ژٕ وَس سَنہِ سُدرَس سُن، محیط کیٛاہ زانہِ اوٚن، سہل چھا مانہِ بوزُن تہٕ زانن گاٹہٕ۔ تصوف چھُنہٕ یہِ کانٛہہ بیٚیہِ دٔلیٖلا کینٛہہ چھُ۔ کھوج کتاب و سنتٕچ کھوج۔ وۄنۍ کیٛاہ چھُ یہِ؟ توجہ تھٲیزیو، توجہ تھٲیزیو۔ أسۍ چھِ اَوَے وَنان کہِ مددگار چھُ حقیٖقی صرف کُس؟ تس بغٲر نہٕ، تس بغٲر نہٕ، تس بغٲر نہٕ۔ مگر ییٚلہِ خۄداے سُنٛد مدد یِیہِ، ییٚلہِ سُہ مدد کرِ، سُہ چھُنہٕ براہ راست مدد کران کٲنٛسہِ۔ سُہ چھُ کانٛہہ نتہٕ کانٛہہ ذٔریعہٕ کران بندس عطا۔ پھر خدا سے مدد مانگ کے، اگر مدد انسان سے ملے، فرشتے سے ملے، نبی سے ملے، ولی سے ملے، سمجھنا وہ مدد اللہ کی ہے، اس مدد کو کبھی جھٹلانا نہیں۔ اب سنیے، حضور علیہ الصلوۃ والسلام، مےٚ کُن چھا توجہ؟ کیونکہ وقت بھی بڑا کم ہے، لوگ بہت زیادہ ہے، اور جو جدھر ہے وہ ادھر ہی بیٹھے، اندر آنے کی کوشش نہ کرے، کیونکہ بڑا وقت کم ہے۔ تیٚلہِ وۄتھ تھوٚد سٲری، ؤنِو اَکہِ لَٹہِ سٲری، یا رسول اللہ۔ حضرت زید رضی اللہ تعالیٰ عنہ چھِ تشریف اَنان، مجمع الزوائدُک حدیث، کشف المحجوبس منٛز تہِ اوٚن حضرت داتا علی ہجویری علیہ رحمہ۔ بیٚیہِ تہِ چھِ بڑٮ۪ن بڑٮ۪ن کِتابن منٛز حدیث موجود۔ حضرت زید چھُ اَنان تشریف، نبی علیہ الصلوۃ والسلام فرموس، "من اصبحت"، اے زید، ژےٚ کتھ حالتس منٛز کوٚرُتھ صبح؟ ژےٚ ؤنِو، ژےٚ کتھ؟ آپ نے صبح کس حالت میں؟ وہ کہنے لگا، یا رسول اللہ، اصبحت ایماناً، مےٚ حض کٔر ایمان کِس حالتس منٛز، کتھ منٛز؟ بڑِ ؤنِو، کتھ منٛز؟ ایمان کِس حالتس منٛز صبح۔ وۄنۍ فرموس نبی علیہ الصلوۃ والسلام، دوٚپس، پننٮ۪ن الفاظن کر غور۔ کِتھ پٲٹھۍ ہٮ۪ککھ ژٕ یہِ ؤنِتھ، مےٚ کوٚر صبح کتھ منٛز؟ ایمان کِس حالتس منٛز۔ یہِ دعویٰ چھُنہٕ لۄکُٹ کینٛہہ۔ عرض کوٚرُن، "ففعلت یا رسول اللہ صلی اللہ علیہ وسلم۔" مےٚ حض کٔر اکھ چیٖز کٲم، مےٚ حض کوٚڑ پننہِ وجوٗد منٛز دُنیا نٮ۪بر۔ اب سننا میری۔ مےٚ کوٚڑ دُنیا نٮ۪بر۔ مےٚ بنوو بۄچھِ تہٕ تریش، یتھ أسۍ ونان چھِ پیاس، پننہِ وتہِ ہٕنٛز مسکن راتس تہِ تہٕ دۄہس تہِ۔ اب اس پہ مولانا روم فرماتا ہے، علیہ رحمہ، کیٛاہ امہِ بۄچھِ تل چھا مراد یہِ بۄچھِ أسۍ ترٛاوو بتہٕ کھیوٚن؟ امہِ تل چھا مراد أسۍ چمو نہٕ تریشی؟ دپان باز دائم، اے رفیقا، گوش کن۔ وۄنۍ اگر امہِ تل مراد یہِ بۄچھِ آسہِ، تیٚلہِ آسہِ نہٕ داند یا جانور رزق کھٮ۪وان۔ نہ چھَنہٕ سۄ بۄچھِ۔ یہِ چھِ سۄ بۄچھِ، مےٚ بسوو نہٕ پننٮ۪ن خیالن منٛز، پننٮ۪ن عبادتن منٛز تس وغٲر کٕہٕنۍ۔ اب سمجھ رہا؟ پھر راتوں کو میرے سجدے طویل ہوئے، دن کو میرے روزے اور فاقے اتنے ہوئے کہ وہ بڑھتے گئے۔ میرا پیار ادھر سے بڑھنے لگا، میرا رب کا پیار میرے تئیں ادھر سے بڑھنے لگا۔ دونوں کی محبتوں کا سنگم اتنا چلنے لگا کہ میں ایک قدم چلتا گیا، وہ 100 100 قدم آتے گئے۔ جب ہم قریب پہنچے تو اس نے کہا کہ سن لے بندے، تمہیں فکر کیا ہے؟ اب تو سمجھنا، تیرا یہ کان جو ہے، اس کی جو سماعت ہے، تیری نہیں، تیرے کان کا سننا، یہ میرا سننا ہوگا۔ وۄنۍ چھُنہٕ چون وُچھُن کینٛہہ، یہِ چھُ میون وُچھُن۔ یہِ چھُنہٕ چون وُچھُن کینٛہہ، یہِ چھُ میون وُچھُن۔ یہِ چون پکُن چھُنہٕ کینٛہہ، یہِ چھُ میون پکُن۔ اب سمجھنا اور بات مکمل سمجھنا، دل میں لے لینا۔ کانٛہہ چھُنہٕ ونان نعوذ باللہ محبوب العالم چھُ معبوٗد، کانٛہہ چھا ونان نعوذ باللہ؟ سون عقیدٕ چھُ یہِ، نہ چھُ کُنہِ روضس طواف جٲیز، نہ چھُ کُنہِ روضس سجدٕ جٲیز۔ دۄشوے چھِ یا چھُ حرام یا چھُ گۄناہ۔ وۄنۍ یی کٲنٛسہِ سوال، کیٛاہ حض نبی علیہ السلامس تہِ نا؟ اگر حضوٗرن ہُنٛد روضہٕ تہِ آسہِ، تِمو فرموو، "لا تجعل قبری وثناً"، یا پروردگارا، میون روضہٕ بنٲیزِ نہٕ نصرانین ہٕنٛدۍ پٲٹھۍ سجدٕ گاہ نہ۔ نیٚبرٕ کنہِ ؤنِو نہ حض، حامی صٲب چھِ ونان، چھُنہٕ اعتقادٕے ونان، اعتقاد چھُ یی۔ اعتقاد چھُنہٕ یہِ، چھُ گژھان بغدادِ معلیٰ، تتہِ کرکھ ژٕ دستگیٖر صٲبنہِ روضس پٮ۪ٹھ سجدٕ یا اجمیر؟ نہ، یہِ چھُنہٕ اعتقاد۔ یہِ چھُنہٕ بالکل یِمن نزدیٖک جاے تہِ۔ وَنکھ اعتقاد کیٛاہ حض چھُ؟ ییٚمِس مُشکِل گژھِ، مےٚ پیٚیہِ نہٕ کانٛہہ فرق۔ مےٚ پیٚیہِ نہٕ کٕہٕنۍ فرق۔ اگر ولی آسان یا نبی سٕنٛدۍ روضہٕ آسان، العیاذ باللہ، وانکہٕ لٔٹۍ گنٛڈنٕکۍ، قُلُف لاگنٕکۍ، دورِ گنٛڈ کرنٕکۍ محتاج، تیٚلہِ کتہِ چھِ یِم ولی؟ دستگیٖر صٲب فرماوان، دپان، مریدی لا تخف، اللہ ربی اعطانی رفعة نلت المنال۔ پتہٕ ووٚنُن، دوٚپُن، ولو ألقيت سري فوق نار لخمدت وانطفأت من سر حالي، ولو ألقيت سري في جبال لدكت واختفت بين الرمال، ولو ألقيت سري، ولو ألقيت سري فوق ميت لقام بقدرة المولى تعالي۔ یہِ چھِ تۄہہِ برونٛہہ کنہِ دٔج یِوان پھٔہلاونہٕ بیت المال خٲطرٕ۔ یِمن کٔرِو بھرپوٗر مدد، یُتھ یِم غریٖبن، محتاجن ہٮ۪کن مدد کٔرِتھ۔ اللہ تعالیٰ دِیِن توفیٖق، تُہۍ سٲری کٔرِو دِل کھوٗلِتھ یِمن مدد۔ پتہٕ ونان، مریدی لا تخف وأبشر فإني عزوم قاتل عند القتال۔ کٔرِو اتھ نٮ۪بر سٲری۔ اگر ولی آسہِ ہے وانکہٕ لوٚٹ گنٛڈنُک محتاج، تیٚلہِ ونہِ ہے نہٕ دستگیٖر صٲب یہِ۔ وٕچھ کیٛاہ فرمووُن۔ تۄہہِ چھوا پَے بہٕ کَمہِ اعتقادُک چھُس؟ بوٗزِوا؟ بہٕ چھُس دستگیٖر صٲبَس عرض کران، مےٚ ووٚن تۄہہِ خواجہ مدیٖنَس تہِ کیٛاہ چھُ مےٚ عرض کوٚرمُت علیہ رحمت و رضوان۔ کٔڑِو اَتھ نٮ۪بر سٲری۔ بہٕ چھُس دستگیٖر صٲبَس وَنان، دَپان چھُس، ژےٚ چھی نا دۄن جہانن راج ولی سٲری، سیٚکھو محتاج جُکٲوِتھ سر چھِ نالانس، وَنو از شاہ۔ پتہٕ چھِس وَنان، پتہٕ چھِس، کٔڑِو اَتھ نٮ۪بر سٲری۔ کٔڑِو اَتھ تھوٚد۔ دپان چھُس، دِوان دستک چھِ سۄے درسی، دِتم خیرات گداگرسی۔ گژھم آباد مےٚ وٲرانس، وَنو از شاہی۔ دپان چھُس، مےٚ چونُے ناو قرار دل ہٮ۪وانی چھِم۔ مُشکِل جِلا میلان مےٚ ایٖمانس، وَنو از شاہ۔ پتہٕ چھُس ونان، دپان چھُس، بٔنِتھٕے اوس ازل آنے رنگی تھٲمی چھُ رنگ چانے، کٔرِتھ تھپھ چھُے ژےٚ دامانس، وَنو از شاہ۔ نظر کر حالِ حٲرانس، وَنو از۔ ژٕ چھُکھ تس پیٖر سُنٛد مُریٖد یُس ونان مشرقس منٛز اگر 70 کھُلی۔ بوز ہو غوث پاکن ہٕنٛدِ، خواجہ محی الدین چشتی سٕنٛدِ مانن والیا۔ دپان چھِ اگر مشرقس منٛز کھُلی کیٛاہ 70، مغرب کرٛٮ۪کھ ژلہِ نیٖرِتھ، مغرب پٮ۪ٹھ یِمے بنٛد کرے۔ ژےٚ کوٚت واتنوتھن اعتقاد؟ وانکہٕ لٔٹِس پٮ۪ٹھ، تی یا؟ قُلفہٕ کھجہِ پٮ۪ٹھ۔ واتنوتھن اوٚتُے۔ چھُکھ ونان، نہ، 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 نہ۔ نہیں۔ صرف اعتقاد چھُ یہِ۔ کہِ پروردگارن چھُ پننٮ۪ن ؤلین طاقت دیُتمُت، رب سٕنٛدِ وٮ۪ژنہٕ سۭتۍ کالہٕ شۄنٛگہِ نفر، یِم ہٮ۪کن صُبحس تھوٚد تُلِتھ۔ اگر اتھ پٮ۪ٹھ کٲنٛسہِ بے یقینی آسہِ، سُہ وۄتھِ تھوٚد۔ بہٕ دِمس قرآن مجید چو ترٛیٚو آیاتو سۭتۍ دلیل۔